أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم والحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه والتابعين أما بعد فالسلام عليكم ورحمة الله وبركاته أذكروا إسكرات سورة الكافرون إسكروا شروع أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم قل يا أيها الكافرون لا أعبد ما تعبدون ولا أنتم عابدون ما أعبد ولا أنا عابد ما عبدتم ولا أنتم عابدون ما أعبد لكم دينكم ولي دين گۄڈنِچ آیت تَتھ منٛز یُس گۄڈنیُک لفظ چھُ قُل گۄڈنیُک حرف قاف یُس أسۍ زبانہِ ہٕنٛز یُس جَڑ چھےٚ تَمہِ سۭتۍ کَڑان چھِ مگر جَڑ چھِ أسۍ تھاوان ہیوٚر گوٚو ییٚتٮ۪ن کٔرِو تُہۍ کٲم تُہۍ کٔرِو زبانہِ ہِنٛز جَڑ ہیوٚر یِتھ پٲٹھۍ تۄہہِ گرٛیفَس پٮ۪ٹھ گۄڈنٮ۪تھٕے آسہِ وٕچھمُت کہِ ییٚلہِ اَسہِ قاف کوٚر گرٛیفُس ہیوٚر یعنی آواز چھِ اَسہِ موٚٹ کَڑٕنۍ اَتٮ۪ن چھُ پیش وٕٹھ کَرو أسۍ گول ہاں پَتہٕ رَلاوو لامَس سۭتۍ لام ییٚلہِ أسۍ آسو کَڑان تَمہِ وِزِ چھِ اَسہِ زبانہِ ہِنٛز جَڑ بۄن تھاوٕنۍ أسۍ کَرو قُل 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 تَمہِ پَتہٕ چھُ دوٚیِم لفظ یا اَمہِ پَتہٕ چھِ أسۍ وٕچھان حمزہ اِسلیے یُس یہِ یا چھُ یہِ زیٹھراوو أسۍ ژۄن حرکَتَن خٲطرٕ ہاں قُل یا ژۄن حرکَتَن خٲطرٕ قُل یا أیوہا أیوہل ٹھیٖک چھا یا أی ییٚلہِ أسۍ حمزَس پٮ۪ٹھ واتو ییٖتِس کالَس چھُ اَسہِ یہِ ژۄن حرکَتَن خٲطرٕ زیٹھراوُن حمزہ ہَٹہِ کہِ ساروی کھۄتہٕ بٔنمہِ پورشَن سۭتۍ یُس نیران چھُ أسۍ کَرو قُل یا أیوہل أیو ییٚتٮ۪ن چھُ یاس پٮ۪ٹھ تشدیٖد اگرے تُہۍ مُصحفَس پٮ۪ٹھ وٕچھِو تشدیٖد سۭتۍ کیٛاہ چھُ تھوڑا سا سٹرٛٮ۪س چھُ دیُن أیو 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 شاباش مےٚ سۭتۍ کٔرِو کوٗشِش یا أیو اَمہِ پَتہٕ ہا ہا کَرو أسۍ یُس ہَٹیُک ساروی کھۄتہٕ بٔنِم پورشَن چھُ ییٚمہِ سۭتۍ اَسہِ یہِ حمزہ کَڑیو تَمہِ سۭتۍ کَڑو أسۍ ہا تہِ ہا ہا أیوہل یہِ رَلاوو أسۍ پَتہٕ لامَس سۭتۍ أیوہل کیٛاہ اَتٮ۪ن چھِ زبانہِ ہِنٛز جَڑ بۄن تھاوٕنۍ کافیٖروٗن راوِز کھالو أسۍ پَتہٕ ہیوٚر یُس یہِ کیٛاہ یہِ کَرو أسۍ دۄن حرکَتَن خٲطرٕ کافیٖروٗن یُس یہِ لاسٹَس چھُ یہِ روٗ یہِ کَرو أسۍ را کھَسہِ راوِز کھَسہِ زبانہِ ہِنٛز جَڑ یۄس چھِ سۄ کھَسہِ ہیوٚر تَمہِ پَتہٕ زیٹھراوو أسۍ یہِ روٗد ژۄن حرکَتَن خٲطرٕ اَتھ منٛز چھِ اَسہِ واریاہ چویِس یہِ ہٮ۪کو أسۍ دۄن خٲطرٕ تہِ شاٹ کٔرِتھ ژۄن خٲطرٕ تہِ بَڑٲوِتھ یا شٮ۪ن خٲطرٕ تہِ مگر أسۍ کَرو چُنو یہِ ژور چوٗنٛکہِ اَسہِ چُن یا تہِ ژۄن خٲطرٕ اِسلیے تھاوو أسۍ تُہٕنٛدِ آسٲنی خٲطرٕ یہِ ژور ٹھیٖک چھا أسۍ کَرو یہِ ژۄن حرکَتَن خٲطرٕ کافیٖروٗن لاسٹَس ییٚلہِ یہِ نوٗن واتہِ اَتھ پٮ۪ٹھ چھُ سکوٗن اَتٮ۪ن چھُ ٹھہراو کَرُن اَتٮ۪ن چھُنہٕ زیٹھراوُن کیٚنٛہہ یعنی أسۍ کَرو نہٕ اَتٮ۪ن روٗن نہ شاٹَس منٛز چھُ اَتٮ۪ن کَرُن روٗن ٹھیٖک چھا نوٗن ییٚلہِ أسۍ سکوٗن ترٛاوو تَمہِ وِزِ کیٛاہ نیرِ آواز نَستہِ کِنۍ تھوڑا سا یِتھ پٲٹھۍ چھِ اَسہِ گژھان گۄڈنِچ آیَت مُکمل دٔیِم لا یُس یہِ لا چھُ اَسہِ یہِ چھُ زیٹھراوُن اَسہِ بیٚیہِ ژۄن حرکَتَن خٲطرٕ ٹھیٖک چھا ییٖتِس کالَس نہٕ أسۍ پَتہٕ حمزَس نِش واتو حمزہ پَتہٕ کَرو أسۍ پَتہٕ اَ ٹھیٖک چھا لا اَ لا اَ لا اَ اَمی تُہۍ کٔرِو مےٚ سۭتۍ پرٛٮ۪کٹِس ژۄن حرکَتَن خٲطرٕ چھُ یہِ بَڑاوُن چاہے سُہ اَتھٕ سۭتۍ تُہۍ یاد تھٲیِو یا دٮ۪ماغَس منٛز تُہۍ پرٛوسٮ۪س کٔرِو اَ لا اَعبُدُ ٹھیٖک چھا اَمہِ پَتہٕ حمزہ اَ یہِ چھُ عینَس سۭتۍ رَلاوُن حمزہ چھُ نیران ییٚتٮ۪ن ہَٹہِ کہِ ساروی کھۄتہٕ بٔنمہِ پورشَن سۭتۍ اَمہِ پَتہٕ ییٚلہِ تُہۍ مُصحفَس پٮ۪ٹھ چھِو وٕچھان
عین چھو اتھ پٮ۪ٹھ چھُ سکوٗن. گوٚو یہِ حمزہ چھُ ییٚمِچ آواز رَلاوو أسۍ عینَس سۭتۍ. مگر یاد تھاوو ییٚلہِ اَسہِ عینَس پٮ۪ٹھ سکوٗن آسہِ آواز کَرو نہٕ أسۍ کَٹ کینٛہہ. أسۍ کَرو نہٕ اَ واریاہ چھِ مےٚ وٕچھمٕتۍ کَران اَ بُدو. یہِ چھُنہٕ صحیح طٔریٖقہٕ کینٛہہ. أسۍ تھاوو آواز کَنٹِنیوٗ. مگر مَکھرَج یُس چھُ یُس اَمِچ آواز چھِ سۄ چھِ اَسہِ اَمی کِنۍ کَڑٕنۍ یعنی ہَٹکہِ مٔنٛزمہِ پورشَن سۭتۍ. اَ بُدو. اَمہِ پَتہٕ چھُ با پیش دال پیش تَمہِ وِزِ کَرو أسۍ ؤٹھ گول لا اَ بُدو. یِتھَے پٲٹھۍ تَمہِ پَتہٕ ما تَعْبُدُوٗن تا عین یِتھَے پٲٹھۍ تا زبانہِ کہِ ٹِپ سۭتۍ نیران. اَمہِ پَتہٕ چھُ اَسہِ یہِ رَلاوُن عینَس سۭتۍ مگر آواز چھَنہٕ برٛیک کَرٕنۍ کینٛہہ. تَعْبُدُوٗن با پیش دال پیش وُٹھو سۭتۍ وُٹھ چھِ گول کَرٕنۍ. تَمہِ پَتہٕ چھُ واو یہِ چھُ ژۄن حرکَتَن خٲطرٕ اَسہِ بیٚیہِ بَڑاوُن. لاسٹَس چھُ نوٗن تَتھ پٮ۪ٹھ سکوٗن. تَتھ دِمو تھوڑا سا أسۍ گُنہ یعنی نستہِ کِنۍ کَڑو آواز أسۍ. ٹھیٖک چھا؟ یِتھ پٲٹھۍ چھِ اَسہِ گژھان دٔیِم آیت مُکمل. ترٛیٚیِم آیت واوٕ سۭتۍ شروٗع گژھان وُٹھو سۭتۍ کَڑو والا. یِتھَے پٲٹھۍ اَسہِ وٕنی کوٚر لا ژۄن حرکَتَن خٲطرٕ زیٹھراوو أسۍ کیٛازِکہِ اَمہِ پَتہٕ چھُ حمزہ یِوان. حمزہ کَڑو أسۍ ہَٹکہِ ساروی کھۄتہٕ بٔنۍمہِ پورشَن سۭتۍ والا والا تُم. ٹھیٖک چھا؟ یُس یہِ اَمہِ پَتہٕ نوٗن چھُ یہِ چھُ اَسہِ کھیوٚن تھوڑا. ٹھیٖک چھا؟ اَتھ چھُ اِخفا کَرُن. یہِ چھُنہٕ کَرُن اَن تُم نہ چھُ کَرُن آن تُم. ہہ کینٛہہ چھِ کَران آن تُم تِتھ پٲٹھۍ چھُنہٕ کَرُن کینٛہہ. نوٗن چھُ یعنی نوٗن ییٚلہِ تُہۍ کَڑان چھُو تُہۍ چھُو زبانہِ ہِنٛز پیٚٹھِم پورشَن استعمال کَران. یُس زبانہِ ہِنٛز ٹِپ چھِ آسان یِہوٚے ایریا چھِ أسۍ استعمال کَران. یہِ چھِ أسۍ ہیوٚر کُن نِوان اَن اَن اَن. مگر ییٚتٮ۪ن چھُ اَسہِ ہیوٚر پوٗرٕ نِنہٕ سۭتۍ تھوڑا پَتھ روزُن. ہہ اَن تُم اَن تُم. ٹھیٖک چھا؟ والا اَن تُم تا پیش وٕٹھ کَرو گول میٖم اَتٮ۪ن کَرو أسۍ نَس استعمال. یُس یہِ اَن چھُ یہِ کَرو أسۍ دۄن حرکَتَن خٲطرٕ والا اَن تُم. اَمہِ پَتہٕ چھُ عینہِ سۭتۍ کَرو شروٗع یُس ہَٹکہِ مٔنٛزمہِ پورشَن سۭتۍ چھُ نیران آ دۄن حرکَتَن خٲطرٕ آ بی دوٗ نہ دوٗ کَرو أسۍ دۄن حرکَتَن خٲطرٕ بیٚیہِ نوٗن زَبر نہ شاٹلی دِمو أسۍ اَتٮ۪ن گُنہ نَستہِ سۭتۍ کَرو استعمال آ بی دوٗ نہ ما اَ بُد. یِتھ پٲٹھۍ اَسہِ اَمہِ برونٛٹھ تہِ کوٚر مگر ییٚتٮ۪ن چھِ صرف فرق دال یُس لاسٹَس پٮ۪ٹھ چھُ تَتھ چھُ سکوٗن اَ بُد. اَتٮ۪ن دِمو أسۍ آوازِ بیک اَ بُد. یہِ اَنو أسۍ آواز ییٖژھن واپَس. ہاں والا اَن تُم اَ بُد. یِتھ پٲٹھۍ چھِ اَسہِ ترٛیٚیِم آیت گژھان مُکمل. ژوٗرمہِ آیتہِ منٛز تہِ یِتھَے پٲٹھۍ والا لا چھُ اَسہِ ژۄن حرکَتَن خٲطرٕ کَرُن. تَمہِ پَتہٕ چھُ اَنا. یہِ چھُنہٕ اَنا کینٛہہ. اَنا کَرو نہٕ أسۍ اَتٮ۪ن کینٛہہ. اَنا اَکی حرکَتہِ خٲطرٕ. اَتٮ۪ن چھُنہٕ الِف پَرُن کینٛہہ. والا اَنا اَ بی دُم. دال اَتھ پٮ۪ٹھ چھُ یعنی ڈَبٕل پیش دُن اوس یہِ مگر یہِ چھُ رَلان میٖمَس سۭتۍ اِسلیے کَرو أسۍ دُم دُم. شاباش مےٚ سۭتۍ کٔرِو کوٗشِش اَ بی دُم. تَمہِ پَتہٕ میٖمَس ییٚلہِ أسۍ وُٹھ زٕ کَرو بنٛد اَتی پٮ۪ٹھ چھُ شروٗع کَرُن پَتہٕ ما اَ بی دُم. نَستہِ کِنۍ آواز اَ بی دُم ما کَرو دۄن حرکَتَن خٲطرٕ اَ بی دُم ما. تَمہِ پَتہٕ اَ بَد تُم. اَتٮ۪ن چھُ دال مگر دال یی نہٕ پَرنَس منٛز کینٛہہ. سُہ چھُ سایلٮ۪نٛٹ روزان اِسلیے واتو أسۍ با پٮ۪ٹھٕ ڈایریکٹ کوٚت تاس پٮ۪ٹھ. اَتٮ۪ن کَرو تھوڑا سا ٹھہراو کیونکہِ اَتھ پٮ۪ٹھ چھُ تشدیٖد. ٹھیٖک چھا؟ اَ بَد تُم. والا اَنا اَ بی دُم مَا اَ بَد تُم. یِتھ پٲٹھۍ چھِ اَسہِ ژوٗرِم آیت گژھان مُکمل. پوٗنٛژِم آیتہِ منٛز تہِ یِتھَے پٲٹھۍ والا ژۄن حرکَتَن خٲطرٕ اَن تُم یِتھَے پٲٹھۍ اَ بی دوٗ نہ مَا اَ بُد. یِتھ پٲٹھۍ اَسہِ اَمہِ برونٛٹھ تہِ کٔر یہِ چھےٚ سیم آیت. ہاں بہٕ پَرٕ یہِ اَکہِ لَٹہِ بیٚیہِ والا اَن تُم اَ بی دوٗ نہ مَا اَ بُد. ٲخری آیت لَکُم زبانہِ ہِنٛز جَڑٕ بۄن دی دۄن حرکَتَن خٲطرٕ دی نُکُم
نوٗنَس پٮ۪ٹھ چھُ پیش ؤٹھ کَرو گول، کافَس پٮ۪ٹھ چھُ پیش ؤٹھ کَرو گول، تَمہِ پَتہٕ رَلاوو میٖمَس سۭتۍ ہلکہٕ نَستہِ کِنۍ آواز ہاں وہ لَکُم دی لَکُم دیٖنُکُم وَلِی دیٖن وَلِی دیٖن. لاسٹَس یُس یہِ دیٖن چھُ یہِ کھینٛچو أسۍ ژۄن حرکَتَن خٲطرٕ، لَکُم دیٖنُکُم وَلِی دیٖن. اِتھ پٲٹھۍ چھُ اَسہِ یہِ سورہ گژھان مُکمل. سُبحانک اللہُمَّ وَبِحَمدِکَ اَشْہَدُ اَن لَا اِلٰہَ اِلّٰٓ اَنْتَ اَسْتَغْفِرُکَ وَأَتُوبُ اِلَیْک.